مشکہِ زٕ لیٚچھکھ تہٕ دوا دوران آیہِ۔ اتی ہایکھ پننہِ ماجہِ۔ موج ونان، "گوٚبرا، کیٛاہ دٔلیٖل؟" دوٚپُن، "ییٚمِس چھا دستخط رُت کِنہٕ مےٚ چھُ اِہِنٛدِ کھۄتہٕ رُت؟" موج کس منٛز دی امہِ حالہٕ؟ تُہۍ چھِوا ییٚتھۍ؟ اگر دپہِ امام حسنس چھُ رُت، امام حسین گژھِ بڑِ پہن ؤنِو۔ تیٚلہِ اگر تُہۍ، تُہُنٛد ٹایم چھُنا، بہٕ دِمہٕ تتھ تہِ ڈبل، مگر ییٚلہِ تُہۍ کتھ کٔرِو۔ امام حسنس اگر ون تہٕ امام حسین گژھِ، اگر امام حسینس ونُم ٹھیٖک چھے تہٕ امام حسن گژھِ۔ مےٚ دوٚپمس، میانیو گوٚبرو، بہٕ نہ ہٮ۪کو نہٕ فٲصلہٕ کٔرِتھ تُہنٛدِس ذاتس سۭتۍ۔ مےٚ دوٚپمس، فاطمہ، کیٛازِ؟ دوٚپُن، یِمن اگر کانٛہہ ناراض کرِ، ناراض چھُ تٔمِس خۄدا گژھان۔ اوے موٗجوٗب ووٚنمس، دَو تُلِو، پننِس مٲلِس پرٛژھِو، بہٕ نہ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ۔ ییٚلہِ دۄنوَے دور تُج، مٲلِس نِش گٔے تہٕ دوٚپیَس، بابا، اَسہِ وَنتا، ییٚمۍ سٕنٛز مشک چھا رٕژ کِنہٕ میٛٲنۍ؟ میٛانیو گوٚبرو، آیوٕ کَتہِ؟ دوٚپُن، فاطمہ کے دربار سے۔ تٔمۍ کیٛاہ ووٚننو؟ دوٚپُن، بہٕ ہٮ۪کہٕ نہٕ فٲصلَے کٔرِتھ۔ دوٚپُن، جس کا فیصلہ فاطمہ نہ کرے گی، اس کا فیصلہ اس کا علی کیسے کرے گا؟ یِمن سۭتۍ کُس محبت اوس کرُن، خۄدا بوٗزِو۔ یِم علی المرتضیٰ ہس نِش تَمہِ حالت درٛایہِ، یہِ کُنُے چھُوا؟ علی ووت واپس، دوٚپنکھ، اَکَے ہیٚکوٕ کٔرِتھ اَتھ فٲصلہٕ، سُہ گوٚو تُہُنٛد نانا جان، میون گوٚو نبی۔ گٔژھِو۔ یِمو تُج بیٚیہِ دور، زُو وَندٕ ہا یِمن پاے نازن دَوان کِتھ پٲٹھۍ آسان، پکان کِتھ پٲٹھۍ آسان۔ نہ حض، میٲنی نبیَن ووٚنُے نہ ترمذی کہِ حوالہٕ، جوان میانہِ بُزرگا۔ دوٚپُن، ییٚلہِ ییٚلہِ صدیق اکبرس نبی صٲبُن لول اوس یِوان، ییٚلہِ ییٚلہِ یارانہِ نبیَن نبی۔ بالله العلي العظيم، نحمده ونصلي ونسلم على رسوله الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل لا أسألكم عليه أجرا إلا المودة في القربى. وقال النبي صلى الله عليه وسلم: حسين مني وأنا من الحسين. فقد قال الله تبارك وتعالى في شأن حبيبه المصطفى ورسوله المجتبى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ بڑی محبت، عقیدت، احترام سان، اللهم صل على سيدنا۔ بڑی بڑی۔ مےٚ چھِ پَے تُہۍ چھِو تھٔکۍمٕتۍ۔ اَمیُک احساس چھُ مےٚ اورَے، کیٛازِ بہٕ چھُس پانہٕ تھوٚکمُت۔ مگر اِنسان دَپان عاشقَس نہ گژھِ آسُن تھکُن، نہ گژھٮ۪س آسُن تھٮ۪کُن۔ عاشق نہ تھیٚکہِ تہٕ نہ تھکہِ زانٛہہ۔ تیٚلہِ پٔرِوا بڑِ پہن؟ یا پٔرِو، نتہٕ کٔرِو ژھۄپَے۔ نتہٕ ییٚلہِ پٔرِو، تیٚلہِ پٔرِو بڑِ پہن تھوڑا۔ تۄہہِ کرِ نہٕ کانٛہہ کینٛہہ، نہ زیٚیہِ تیُتھ ماجہِ کانٛہہ مُفتی، نہ یی تِژھ موجہِ ییٚمِس تیُتھ مُفتی زیٚیہِ۔ اَوٕ پٔرِو تُہۍ بڑِ، یُس اِنکار کرِ ہا۔ اللہم بڑِ بڑِ۔ سيدنا محمد وأصحاب سيدنا۔ صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا نبي الله، وعلى آلك وأصحابك يا نورا من نور الله. وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب كأنك قد خلقت كما تشاء. يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر، لا يمكن الثناء كما كان حقه، بعد از خدا بزرگ توئی، قصۂ مختصر۔ لنا وارحم عيالنا واهد أولادنا، يا الله واحفظ أموالنا۔ اللهم يا حفيظ يا فياض، من جميع البلايا والأمراض۔ اللهم أحينا على الإسلام، یا اللہ، وأمتنا على الإيمان، فالله خير حافظا وهو أرحم الراحمين۔ آمين بجاه النبي الأمين، وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين۔ معزز و محترم، قابل صد تعظیم، ذی عزت، قابل قدر، مکرمی محترمی حضرت مولانا اعجاز احمد بلخی صاحب، نگراں آل جموں و کشمیر تحریک صوت الاولیاء، تحصیل بی کے پورہ، ذی عزت قابل قدر منبر نور پر جلوہ فرما علماء کرام، منتظمین جلسہ ہذا، عزیز بزرگ و نوجوان دوستو، ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛدیو ٹاٹھیو ٹاٹھیو عاشقو تہٕ دیوانو، اولیاء کرامن ہٕنٛدیو محبینو پروانو، پردہ نشین اسلامی ماجو بیٚنیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاكم الله خير الجزاء فأحسن الجزاء، أسعدكم الله في الدارين۔ اللہ تعالیٰ ہس کُن بے حد حمد و ثنا، ییٚمۍ پاک عظمت وٲلۍ، شان وٲلۍ خداین اسہِ سارنٕے یتھ عظیم الشان کانفرنسس اندر جمع گژھنُک توفیق رفیق عطا کوٚر۔ حمد و ثنا پتہٕ بنن لاتعداد درود و سلام بر ذات آقائے نامدار، تُہُنٛد میون دلن ہُنٛد قرار تہٕ چشمن ہُنٛد شہجار، احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس ذاتِ بابرکتس پٮ۪ٹھ، یسٕنٛدِس عشقس محبتس لولس اندر أسۍ سٲری جمع سپدے۔ بہرحال، صبح پٮ۪ٹھ گوٚو تۄہہِ مقتدر علماء کرامن ہٕنٛدۍ خطابات سماعت کران۔ مےٚ چھُ بوٗزمُت انگلش پراورب چھُ، تُہۍ چھِو سٲری پٔرمٕتۍ لیکھمٕتۍ، دپان، "Excess of everything is bad"۔ ہر کُنہِ چیٖزٕچ زیادتی چھِ خرٲبی۔ تہٕ بوٗزِو تہِ کوتاہ تہٕ یاد تہِ کوتاہ تھٲیِو تُہۍ۔ صبح پٮ۪ٹھ گوٚو مولوی صٲبن پران، ہر کٲنٛسہِ مولوی صٲبس درٛاو پنُن پنُن گنٹہٕ۔ ییٚلہِ یِم سٲری گنٹہٕ جمع کروکھ، یِم سمن 7-8 گنٹہٕ، سمن نا؟ تُہۍ کِتھ پٲٹھۍ روزِوٕ 8 گنٹن ہُنٛد یاد؟ کِنہٕ کٲنٛسہِ أکِس چھُ؟ تۄہہِ چھُوا ٲٹھوٕنی گنٹن ہُنٛد یاد صبح پٮ۪ٹھ یہِ کینٛژھا پرنہٕ آو؟ یہِ چھِ ایکسیس۔ اَوٕ موٗجوٗب کرٕ بہٕ گُزٲرِش، اَمہِ موٗجوٗب زیادٕ ٹایم نِنہٕ بغٲر کرو أسۍ انشاءاللہ کینٛہہ منٹ نمازِ لیٹ تہٕ أسۍ پرو نمازِ دِگر ییٚتی تُہنٛدِس خدمتس اندر۔ تہٕ امہِ نمازِ پتے کرو انشاءاللہ ییٚمہِ اجتماعُک اختتام۔ تہٕ بہٕ کرٕ دعا، یہِ تۄہہِ صبح پٮ۪ٹھ بوٗز، اللہ تعالیٰ دِنیو بوزنہٕ وننہٕ کھۄتہٕ عمل کرنُک توفیق۔ عمل سے زندگی بنتی ہے، جنت بھی، بڑِ پہن، جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ تۄہہِ ترِ پانے سمجھ، اسہِ گوٚو صبح پٮ۪ٹھ بوزان، اتھ بوٗزمٕتِس پٮ۪ٹھ دِیِن اللہ تعالیٰ عمل کرنُک توفیق۔ تیٚلی ہیٚکہِ أکِس انسان سٕنٛز زندگی بہتر بٔنِتھ، تیٚلی ہیٚکہِ اکھ انسان کامیاب تہٕ کامران زندگی امہِ حالہٕ یتھ دُنیاہس منٛز گُزٲرِتھ، ییٚلہِ أمِس عمل بہتر آسہِ۔ بہرحال، تٔمِس چھُ ییٚتہِ تہِ بہتر، وتہِ تہِ بہتر تہٕ تتہِ تہِ بہتر۔ کٔرتن یتھ جماعتس تہِ ہر کانٛہہ عمل نیک قبول ذاتِ ذوالجلال حضرتِ، بڑِ پہن ؤنِو، ذاتِ ذوالجلال حضرتِ اللہ جل شانہ۔ میٲنسٕے پٮ۪ٹھ مہ کٔرِو وۄنۍ تھکاوٹُک اظہار زیادٕ پہن کینٛہہ۔ یتھ أڑِس گنٹس روٗزِو تھوڑا بیدار تُہۍ سٲری۔ بہٕ کرٕ گُزٲرِش، یِمن دۄن ترٛٮ۪ن کِتابن ہُنٛد اعلان کرٕ بہٕ تہٕ بہٕ کرٕ پنُن موضوع شروع۔ غلط فہمیاں اور ان کی اصلاح۔ اتھ منٛز چھِ 200 غلط فہمی تِم، یِمن ہُنٛد اصلاح أمۍ پانے أتھۍ منٛز چھُ کوٚرمُت۔ اکھ غلط فہمی گٔے ماجٮ۪ن بیٚنٮ۪ن، ییٚلہِ لۄکُٹ بچہٕ پِشاب کرِ، یِم چھِ لوٗنٛٹ ہٮ۪وان، دپان، امہِ پتہٕ یی نٮ۪ماز اتھ پلوس منٛز، پرواے چھُنہٕ کینٛہہ۔ لۄکٹہِ سُنٛد بچہٕ سُنٛد پِشاب تہِ چھُ ناپاک، بٔڑۍ سُنٛد پِشاب تہِ چھُ ناپاک۔ اتھ منٛز چھُ لیکھِتھ، نسبندی ییٚمۍ کٔرمٕژ آسہِ، سُہ ہیٚکیٛاہ امامت، فیملی پلاننگ، سُہ ہیٚکیٛاہ امامت کٔرِتھ، سُہ ہیٚکیٛاہ بانگ پٔرِتھ؟ اتھ منٛز چھُ لیکھِتھ، ڈٔمبِنۍ کھیٚنۍ چھا جٲیز کِنہٕ ناجٲیز؟ اتھ منٛز چھُ لیکھِتھ، اگر کٲنٛسہِ خاتوٗنہِ بچہٕ دۄد آسہِ نہٕ چٮ۪وان کینٛہہ، کۭتِس کالس ہیٚکہِ سۄ تٔمِس دِتھ، کۭتِس کالس چھُس نہٕ دِنُک اجازت کینٛہہ۔ یتھ منٛز چھِ واریاہ مسٲیل، محرمس منٛز ہیٚکوا نکاح کٔرِتھ کِنہٕ نہ، ماہِ صفرس منٛز ہیٚکوا نکاح کٔرِتھ کِنہٕ نہ۔ ییٚتہِ چھُ اکھ اہم چیٖز گوٚمُت، دپان، ییٚمِس کورِ بوموارِ دۄہ خانٛدر کرو، سۄ چھِ بٹوارِ دۄہ واپس یِوان۔ یتھ منٛز چھُ لیکھِتھ، یہِ چھا جٲیز ونُن کِنہٕ نہ، یہِ کٔرۍزیو حٲصِل۔ یہِ چھِ نماز کے احکام، تمام نمازِ ہٕنٛدۍ مسٲیل چھِ یتھ کتابہِ منٛز یِمو جمع کٔرمٕتۍ۔ عرض کرٕ بہٕ تُہنٛدِس خدمتس منٛز یِم کلمات، تۄہہِ تمام۔ تمامن چھُس بہٕ گُزٲرِش کران، یہِ پٔرِو، یہِ نِیِو، پتہٕ گژھِ تُہنٛز نماز درست پانے۔ 400، 500 رۄپیہِ چھِو امہِ حال خرچاوان بچہِ دۄہس۔ اگر اکے اکے کتاب تُہۍ أکسٕے أکسٕے پروگرامس منٛز حٲصِل کٔرِو، کم سے کم روزِ گرِ اکھ لایبریری لۄکٕٹ مۄکٕٹ، ییٚمہِ پٮ۪ٹھ صبح شام پران ٲسِو۔ یہِ چھِ حیا اور پردہ۔ اگر ماجہِ بیٚنہِ یتھ کتابہِ حٲصِل کرن، یِمن ترِ سمجھ اسہِ کُس حیا چھُ کرُن، اسہِ کُس پردٕ چھُ کرُن، کمہِ حیہٕچ تہٕ پردٕچ ذمہٕ دٲری تھٲو ذاتِ ذوالجلال حضرت اللہ یا حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تُہۍ چھا یُکنُے سٲری؟ بڑِ پہن بوزا بہٕ سبحان اللہ۔ محبتن ؤنِو اکہِ لٹہِ سٲری۔ بس بہٕ کرٕ پنٕنۍ کتھ شروع۔ واللہ مےٚ کٔر آیتِ پاک تلاوت، رۄب فرماوان، "قل لا اسألکم علیہ اجرا۔" بہٕ پرٕ ہا نہٕ یہِ کینٛہہ، اوٕ موٗجوٗب پٔرٕم۔ دپان صبح پٮ۪ٹھ وُنیُک تام پوٚر نہٕ اہلِ بیتن پٮ۪ٹھ کٲنٛسی۔ مےٚ دوٚپ، اسہِ چھُ محرم الحرام شروع، از چھُ رٮ۪تھ یِہُنٛدُے، کیٛاہ بہتر گژھِ ہا؟ ییٚتہِ تُہۍ باقٕے موضوع بوٗزِو، تتہِ بوٗزِو نبی صٲبٕنۍ اہلِ بیت کۭتیاہ اہم چھِ، رسول خداے سٕنٛز اہلِ بیت کۭژاہ عظمت واجِنۍ چھِ، نبی صٲبٕنۍ قرابت دار کۭتیاہ امہِ حالہٕ عظمت وٲلۍ چھِ۔ کائناتُک رۄب فرماوان، قل، فرمٲیِو حض یا رسول اللہ، بڑِ پہن صلی اللہ۔ تُہۍ نہ چھِو کتھٕے کران۔ مےٚ دوٚپ، تُہۍ چھِو تھٔکۍ مٕتۍ، یہِ چھِ مےٚ پانس پتہ، مگر تیٖتۍ تہِ تھٔکِو نہٕ کینٛہہ کہِ تُہنٛز آواز ہٮ۪کہٕ نہٕ بہٕ بوٗزِتھ کینٛہہ۔ اگر تۄہہِ منٛز کانٛہہ آٹوَس منٛز آسہِ ہا نا کانٛہہ چیٖز کٕنان، سٲرٕے گام آسہِ ہا تُہنٛز آواز بوزان۔ مگر وٕنکٮ۪ن چھُو تۄہہِ صلی اللہ علیہ وسلم پرُن، یہِ چھُنہٕ تۄہہِ زبٲنۍ کھسان کینٛہہ۔ فرمٲیِو حض یا رسول اللہ صلی اللہ علیہ وسلم، لا اسألکم علیہ اجرا، مےٚ نہ سا چھُنہٕ تۄہہِ معاوضہٕ ضروٗرت، بہٕ چھُسو نہٕ تۄہہِ اُجرت منٛگان، بہٕ چھُس نہٕ تۄہہِ معاوضہٕ منٛگان، بہٕ چھُس نہٕ تۄہہِ کانٛہہ چیٖز منٛگان۔ آقا کتھ؟ دوٚپُن، مےٚ دیُت قرآن، مےٚ ما دِیِو واپس کِہیٖنۍ، مےٚ دیُتمو اسلام، مےٚ ما دِیِو واپس کِہیٖنۍ، مےٚ دیُتمو ایمان، مےٚ ما دِیِو واپس کِہیٖنۍ، مےٚ دیُتمو شریعت، مےٚ ما دِیِو واپس کِہیٖنۍ، مےٚ ووٚنمو جنت تہٕ جہنم، مےٚ ما دِیِو واپس کِہیٖنۍ۔ بہٕ بوزٕ پتہٕ سبحان اللہ بڑِ۔ آقا، ژےٚ کیٛاہ چھُے ضروٗرت؟ دوٚپُن، الا المودۃ فی القربیٰ، مےٚ چھُنہٕ بدل کینٛہہ ضروٗرت، صرف کٔرۍتو میانٮ۪ن اہلِ بیتن سۭتۍ محبت۔ صرف کٔرِو میانٮ۪ن اہلِ بیتن سۭتۍ، بس یِژٕے ہن چھُ ضروٗرت۔ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مگر عزیزو، محبتس چھِ زٕ قٕسم۔ اکھ محبت گوٚو یُس کٲنٛسہِ سۭتۍ دِلہٕ سان چھُ کرنہٕ یِوان، یہِ چھِ دِلسٕے یوت پتہ مےٚ چھُ یہِ ٹوٹھ۔ مگر بیٛاکھ محبت گوٚو یہِ تٔمۍ کوٚرمُت آسہِ، یہِ تٔمۍ ووٚنمُت آسہِ، یہِ تٔمۍ فرمومُت آسہِ، تِمن پٮ۪ٹھ عمل پیرا گژھُن۔ یعنی امام حسین سٕنٛز بہادری، امام حسن سٕنٛز بُرُدبٲری، حضرت فاطمہ سٕنٛز پردٕ دٲری، حضرت علی رضی اللہ عنہ سُنٛد امہِ حالہٕ جوان مردی منٛز رسول خداے سٕنٛز فرما بردٲری۔ یِمن چیٖزن اگر کانٛہہ انسان پالہِ، یہِ تہِ گوٚو اکہِ طرفُک یِمن اہلِ بیتن سۭتۍ کیٛاہ کرُن؟ بڑِ پہن ؤنِو سٲری۔ مگر مےٚ کٔر دۄنوٕنی محبتن ہٕنٛز کتھ۔ گۄڈٕنِچ ووٚن مےٚ یہِ دِلہٕ سان یہِ نفر تھاوُن ٹوٹھ، محبت أمِس سۭتۍ کرُن، مگر کُنہِ کُنہِ ساتہٕ أمِس نفرٕ سٕنٛز کتھ تہِ مانٕنۍ۔ امام حسینن پٔر علیہ السلامن سجدس منٛز، کرنوہس گردنِ مبارک امہِ حالہٕ الگ۔ تۄہہِ گژھِ یہِ سمجھ ترُن، ییٚمۍ سجدس منٛز نماز ترٲو نہٕ کینٛہہ، یا یِتھِس قتل و غارتس منٛز تمہِ حالہٕ نماز ترٲو نہٕ کینٛہہ۔ ؤنِو تُہۍ تہٕ بہٕ چھُس صحیح سلامت، اسہِ گژھِ ہا زانٛہہ نماز پھٕٹٕنۍ؟ وۄنۍ یُس اہنٛدِ محبت نماز پران آسہِ، یہِ تہِ چھُ امام حسینس سۭتۍ محبت۔ ماجن بیٚنٮ۪ن کرٕ بہٕ گُزٲرِش، فاطمہ الزہرا رضی اللہ عنہس ٲس اکٲے ژادر پوٗرٕ پننہِ زندگی مبارکس۔ أمِس چھِ 72 پیوند تتھ کٔرمٕتۍ، مگر زانٛہہ ٲسٕس نہٕ کڑان کینٛہہ۔ اگر موج بیٚنہِ دپہِ بہٕ کرٕ ہا محبت فاطمہ الزہرا رضی اللہ عنہا سۭتۍ، آگن ووٚننس، تیٚلہِ چھُ أمۍ سٕنٛدِس نقشِ قدمس پٮ۪ٹھ امہِ حالہٕ پکُن۔ یِتھ پٲٹھۍ تۄہہِ آسہِ یاد، اگر کانٛہہ مرد یژھِ پنٕنۍ زندگی بہتر بناوٕنۍ، أمِس چھُ نبی صٲب فالو کرُن۔ اگر کٲنٛسہِ خاتوٗنہِ پنٕنۍ زندگی آسہِ بہتر بناوٕنۍ، أمِس چھُ فاطمہ الزہرا رضی اللہ عنہس پتہٕ پتہٕ پکُن، تیٚلہِ ہیٚکہِ أمۍ سٕنٛز زندگی بہتر بٔنِتھ، تیٚلہِ ہیٚکہِ أمۍ سُنٛد امہِ حالہٕ کردار رُت بٔنِتھ۔ اَوٕ موٗجوٗب بوزٕ بہٕ پتہٕ سبحان اللہ بڑِ۔ سانہِ ماجہِ بیٚنہِ آسن قریباً 35، 30، 40، 35، 50 ؤرشہِ، یِم وٕنکٮ۪ن میٲنۍ آواز آسن یتھ گامس منٛز، محلس منٛز بوزان۔ بہٕ کرٕ عرض، سٲنِس نبی صٲبنہِ کورِ ٲس عمر 23 ؤری ٹوٹل، مگر سارنٕے جنت چٮ۪ن خاتوٗنن ہٕنٛز بنوو خداین سردار۔ تُہۍ تُہۍ چھِوا ییٚتھۍ سٲری؟ 23 ؤری عمر کٔرِو تُہۍ پننہِ کورِ ہٕنٛز نظر، پتہٕ کٔرِو میٲنِس نبی صٲبنہِ امہِ حالہٕ کورِ ہٕنٛزِ عمرِ کُن نظر۔ تۄہہِ ترِ ڈِفرنس پانے سمجھ، کمہِ کردارٕچ، کمہِ معیارٕچ چھِ ٲسمٕژ فاطمہ۔ اوے موٗجوٗب ونان حذیفہ بن یمان، اگر بڑِ پہن پرکھ رضی اللہ، دوٚپُن، صُبحٲے صُبحٲے سوٗزُس اکہِ دۄہ ماجہِ پننہِ، یُکنُے چھِوا سٲری؟ دوٚپُن، گژھ پر نماز پٔتۍ کِنۍ حضرت رسول اکرم۔ بہٕ نا ونہو تیٚلہِ چھِ نماز پرٕنۍ بہتر۔ کیازِ یہِ گوٚو بٔلۍ تیٚلہِ مۄختہٕ چھکُن، یہِ گژھِ صرف کلہٕ پیٚٹھی یوت۔ ییٚلہِ تُہۍ کتھ کتھ کٔرِو، اتھ چھِ لگان تاہ، اکھ کتھ گژھان ہضم، پتہٕ ییٚلہِ بہٕ بیٛاکھ ونہٕ، تُہۍ ییٚلہِ سکھ تہِ کٔرِو، ہۄ گژھِ ہضم گٔژھِتھ چھُ روزان یاد، بس باقٕے گژھِ نہٕ اتھ کِہیٖنۍ۔ حذیفہ بن یمان ونان، صُبحٲے سوٗزُس ماجہِ نماز پرنہٕ خٲطرٕ پٔتۍ کِنۍ رسول اکرم۔ نہ بڑِ پہن ؤنِو سٲری۔ صلی اللہ علیہ وسلمس، حذیفہ ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، ییٚلہِ مےٚ نمازِ درٛاس، ماجہِ کوٚرنم آلو۔ ماجہِ کوٚر؟ اگر تۄہہِ نمازِ وِزِ موج آلو کرِ، مٲنِہوسا؟ بڑِ پہن ؤنِو۔ کِہیٖنۍ نہٕ۔ دَپان کُس تامَتھ آ۔ خبر آسیا یہِ فرما بردارو منٛز کِنہٕ نہ؟ نٮ۪مازِ اگر آلو، نٮ۪مازِ آسہِ وٲژمٕژ نٮ۪ماز۔ کینٛہہ فرماوان یہِ ٲس مغربٕچ نٮ۪ماز، یَتھ جلدی چھِ آسان کَرٕنۍ۔ کینٛہہ وَنان یہِ ٲس فجرٕچ، مگر زیادٕ پَہَن وَنان مغربٕے۔ مگر نٮ۪مازِ خٲطرٕ درٛاو حذیفہ، ماجہِ کوٚر آلو، دروازٕ پٮ۪ٹھ پھیُر بیٚیہِ۔ دوٚپمَس، موجی، کیٛاہ دٔلیٖل؟ دوٚپنَس، تٔمِس تاجدارِ کایناتَس ؤنۍ زِ اکھ ؤنی میانہِ ماجہِ سلام، بہٕ بوزو جواب بڑِ۔ اکھ ؤنی میانہِ ماجہِ، بیٚیہِ ووٚننے، اے نبی، میانہِ تہٕ میٲنِس نیٚچی سٕنٛدِ خٲطرٕ کٔرزِ دعایہِ مغفرت۔ یہِ کوٚر تاجدارِ کاینات علیہ الصلوۃ والسلامس نِش حذیفہ بن یمان سٕنٛدِ خٲطرٕ پننہِ ماجہِ امہِ حالہٕ عرض۔ ییٚلہِ حذیفہ بن یمان درٛاو، مغربٕچ نماز گٔے، میانیو بزرگو، میانیو جوانو، اورٕ چھُ وۄنۍ واپس نیرُن۔ حذیفہ بن یمان ونان، بہٕ بوز جواب بڑِ، اوتان چھُ مےٚ زیٚوِ تِہنٛدِس پٮ۪ٹھ ییٚلہِ حضوٗر وُچھُم، مےٚ گوٚو ونُن مٔشتٕے۔ مگر مےٚ ووٚنمس وۄنۍ پتہٕ پتہٕ پکان پکان، ییٚلہِ نبی برونٛہہ برونٛہہ پکہِ، بہٕ لارس پتہٕ پتہٕ تہٕ ونس، میانہِ ماجہِ حض ووٚنُے یِتھ پٲٹھۍ۔ ییٚلہِ میون نبی واریاہ دوٗر ووت، بہٕ چھُس پتہٕ پتہٕ پکان، ماجہِ بیٚنہِ تھاین یتھ روایتس یاد۔ بہٕ چھُس پتہٕ پتہٕ پکان، مےٚ چھو ربِ کعبہ سٕنٛدِ عظمتٕچ دٕرٕے۔ مےٚ اوس یورے ونُن، نبی ٹھہر، مےٚ حض چھے ژےٚ کتھ ونٕنۍ۔ حضوٗر چھِ برونٛہہ کُن پکان، اورے ووٚنُن، اے حذیفہ، مےٚ کٔر چانہِ ماجہِ ہٕنٛز سلام قبوٗل۔ حذیفہ بن یمان ونہِ ہا، نبی، مےٚ وۄنۍ سلام کرنے تہٕ ژےٚ کپٲرۍ کٔرٕتھ؟ یہِ ما چھُ چکبورِ روزان، یہِ ما چھُ پی کے پورِ روزان، یہِ ما چھُ نوگام سرینگرُک؟ معاف کٔرزیو، یہِ چھُ حضوٗرن پانہٕ پرنومُت میانیو جوانو، یہِ چھُ میٲنۍ نبیَن أمِس تربیت کٔرمٕژ۔ اوے ووٚنُن نہٕ واپس، نبی، ژےٚ کتہِ چھے خبر؟ جانتا تھا میرا نبی دل کے رازوں کو بھی جانتا ہے۔ اوے موٗجوٗب ییٚلہِ درٛاو، اتی ووٚننس دوٚیِم چیٖز، دوٚپنس، گژھ گژھ حذیفہ۔ مگر أتی بوزو بہٕ جواب بڑِ پہن۔ آگا کیٛاہ؟ دوٚپنس، ماجہِ نِز یورٕ بشارت، نبیَن کوٚر دعا، ژےٚ تہٕ چٲنِس نیٚچوِس کوٚر خۄدایَن مغفرت۔ زٕ کتھ ونے بہٕ یورٕ، یِم ژٕ ہٮ۪تھ آکھ، مگر زٕ کتھ ونے مےٚ وٕنۍ وٕنۍ پنٕنۍ حضرت جبریلن۔ زٕ کتھ ونے بہٕ یورے، مگر زٕ کتھ ونے مےٚ حضرت جبریلن۔ مےٚ ونس تٔمۍ کم زٕ کتھ ونے، یِم زٕ بوز میانہِ آگاہ مےٚ۔ اورٕ ووت تاجدارِ کاینات علیہ السلام۔ میانیو عزیزو، میانیو بزرگو، محبتٕچ کتھ چھِ ماجن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ واللہ۔ اورے ووت تاجدارِ کاینات، دوٚپُن، میٲنۍ ربن ووٚن جبریلس اتھِ، اے نبی، ژٕ چھُکھا یژھان چٲنۍ کوٗر بنٲوٕے خۄداین تمام جنت چٮ۪ن خاتوٗنن سردار؟ اوتام چھِ لۄکٕٹ میانیو بزرگو، میانیو جوانو، عمر گُزارن فاطمہ زہرا رضی اللہ عنہا۔ وۄنۍ چھُ مسلہٕ اہلِ بیت کم تہٕ چھِ؟ اہلِ بیت کم چھِ؟ کایناتُک نبی علیہ السلام چھُ، جامع ترمذی چھِ روایت، دپان میٲنۍ نبیَن تُل پنُن اکہِ دۄہ امہِ حالہٕ حضورو ژادرِ مبارک، یِہے ژادر کٔڑٕن نٮ۪بر میانیو جوانو، یِہے ژادر ؤلِتھ چھُ آنگنس منٛز محمد رسول اللہ۔ بڑِ پہن۔ تیٚلہِ پرٕ نہٕ بہٕ امہِ پتہٕ اگر نہٕ تُہۍ بڑِ ؤنِو۔ ادا ؤنِو بڑِ محبتن صلی اللہ علیہ وسلم۔ یام تاجدار کائنات علیہ الصلوۃ والسلامن ژادر وٲج، فرماوان فاطمہ سٕنٛدِ گرِ درٛاو لۄکُٹ بچہِ، ناو چھُس امام حسین۔ ناو چھُس کھۄکھٕج کران کران آو، بہٕ بوزہا جواب بڑِ، تیٚلہِ رٔٹوٕ نبی تۄہہِ تہِ اتھ ژادرِ تل واللہ۔ جامع ترمذی شریفٕچ روایت۔ یام یہِ آو، حضور فرماوان، مےٚ تُج ژادر تھوٚد، روٚٹُم ژادرِ تل۔ بڑِ۔ تیٚلہِ کرہو نہٕ بہٕ دعا، نتہٕ کتہِ کرٕ بہٕ تیٚلہِ؟ نہ بڑِ پہن ؤنِو سبحان اللہ سٲری۔ مےٚ تُج ژادر تھوٚد، روٚٹُم ژادرِ۔ یُتُے یوت ہا دپان نبی، نانا، أمۍ سُنٛد بوٚڑ بوے آو، امام حسن رضی اللہ عنہ۔ مےٚ تُج یِہنٛدِ خٲطرٕ تہِ ژادر تھوٚد تہٕ روٚٹُم ژادرِ اندر۔ دوٚپُن، ییٚلہِ یِم زٕ آیہِ، موج بیٚہیا بچو ورٲے۔ وٕچھ، کلمہ چھُو نژناوان۔ ہتو، تُہۍ وٕچھِو گۄڈٕ منظر کیٛاہ آسہِ ہا واللہ۔ اگر سۄ ژادر وٕنکٮ۪ن تہِ تھوٚد وۄتھِ ہا، یتھ جماعتس بیٚہہِ ہا، اللہ گواہ، کُس سایہِ آسہِ ہا تۄہہِ تہٕ مےٚ جنتس اندر۔ دوٚپُن، یا موج ژھارنہِ درٛایہِ، یہِ دپان، نیٚچوٗ کوٚت گوٚو بوٚڑ اکھ امام حسن، لۄکُٹ اکھ امام حسین؟ أمۍ ییٚلہِ تھٔز پہن ژادر وٕچھ آنگس، میٲنۍ نبیَن تُج ژادر تھوٚد، کورِ پیٚیہِ نظر، میانیو جوانو دَو لٲیِن۔ حضورو رٔٹ فاطمہ تہِ پننہِ ژادرِ تل۔ یُتُے یوت نا، ییٚلہِ خاندارِنۍ تہِ وٲژ اوٚت، یُکنُے چھِوا؟ لۄکٕٹۍ بچہِ زٕ تہِ وٲتۍ، یِہُنٛد خاندار چھُ حضرت علی المرتضیٰ رضی اللہ عنہ۔ یہِ تہِ آو میانیو جوانو دَو أنِن۔ یُتھُے کائنات کِس تاجدار علیہ الصلوۃ والسلامس نِش شیرِ خدا شاہِ ولایت حضرت علی المرتضیٰ رضی اللہ عنہ ووت، میٲنۍ آنگن تُج ژادر تھوٚد، روٚٹُن علی تہِ ژادرِ اندر۔ مگر وۄنۍ گوٚو معاملہٕ، نظر پیٚیہِ سلمان فارسی رضی اللہ عنہس، یہِ دپان، پانا چھُنا صلاح بہٕ تہِ اژٕ ہا، آز چھُ نبی ژادرِ تل تمامن شاید تھاوان، آز چھُ نبی ژادرِ ہُنٛد سایہِ سارنٕے کران۔ حضرت سلمان فارسی ونان، ییٚلہِ بہٕ نزدیٖک ووتُس، میانہِ کنہِ چھُ با خدا، اگر نہٕ پتہٕ بڑِ ووٚن، وٕچھو عظمتٕچ کتھ واللہ۔ ییٚلہِ بہٕ نزدیٖک ووتُس، مےٚ ونان، ژےٚ کیٛاہ کوٚرُتھ؟ سلمان ونان، حضورو کٔر پنٕنۍ ژادر بنٛد۔ دوٚپُن، ہؤلاء اہل بیتی، سلمان، یِژٕے چھِ میٲنۍ اہلِ بیت اطہار۔ یِژٕے چھِ میٲنۍ اہلِ بیتی۔ مےٚ تہِ ما ترٛایہِ اتھ ژادرِ اندر محمدُر؟ مگر تاجدارن دوٚپُس، یِم چھِ پنج تنہِ بڑِ پہن۔ کھسان چھُو تُہۍ برابر، مگر ہیوٚر پہن چھُو نہٕ کھسان یہِ کینٛہہ۔ پنج تنہِ، نبی پاک، علی پاک، فاطمہ پاک، حسن پاک تہٕ حسین پاک علیہم السلام۔ میانیو جوانو، ییٚلہِ یِم پانٛژوے آیہِ، نبی صٲبن ووٚن، یِژٕے چھِ میٲنۍ اہلِ بیتِ اطہار، یِمن سۭتۍ پانہٕ محبت کرن ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ تۄہہِ آسن تفاسیر پٔرمٕتۍ، یِمن اندر چھِ میانیو جوانو روایت، دپان میٲنِس نبی صٲبٕنۍ زٕ لۄکٕٹۍ بچہِ نواسہٕ امام حسن تہٕ امام حسین آیہِ اکہِ دۄہ دوان دوان در خدمت حضرت فاطمہ تس۔ ژیر گوٚوا؟ تیٚلہِ کیٛازِ چھُو نہٕ تُہۍ کتھ کران؟ بہٕ پرٕ بس یِمن 10 منٹ کرٕ بہٕ، أسۍ پرو نماز۔ فاطمہ تس زہرا رضی اللہ دپان گٲنٛٹہٕ دِ، تیٚلہِ گژھِ پتہٕ نمازِ دِگرس ژیر۔ نہ، دِگر چھُنہ پرنَے، دِگرس گژھِ نہٕ گژھُن لیٹ کینٛہہ۔ تاجدارِ کائنات علیہ السلامن ہٕنٛدۍ زٕ نواسہٕ امام حسن تہٕ امام حسین علیہ السلام، یِم آیہِ دۄنوَے ژٔلِتھ میانیو جوانو۔ یِمو آسہٕ دۄنوَے وٕنۍ مشکہٕ لیٚچھمژ، دۄنوَے آیہِ مشکہٕ ہے ہے پننہِ ماجہِ نِش۔ وۄنۍ چھُ مےٚ ونُن، یِمن سۭتۍ کُس محبت اوس کران ذاتِ ذوالجلال حضرتی؟ ییٚلہِ مشکہٕ زٕ لیٚچھکھ تہٕ دوان دوران آیہِ، اتی ہایکھ پننہِ ماجہِ موج ونان، گوٚبرا، کیٛاہ دٔلیٖل؟ دوٚپُن، ییٚمِس چھا دستخط رُت کِنہٕ مےٚ چھُ یِہنٛدِ کھۄتہٕ رُت؟ موج کس منٛز دی امہِ حالہٕ؟ تُہۍ چھِوا ییٚتھۍ؟ اگر دپہِ امام حسنس چھُ رُت، امام حسین گژھِ بڑِ پہن ؤنِو۔ تیٚلہِ اگر تُہۍ، تُہُنٛد ٹایم چھُنا، بہٕ دِمہٕ تتھ تہِ ڈبل، مگر ییٚلہِ تُہۍ کتھ کٔرِو۔ امام حسنس اگر ون تہٕ امام حسین گژھِ، اگر امام حسینس ونُم ٹھیٖک چھے تہٕ امام حسن گژھِ۔ مےٚ دوٚپمس، میانیو گوٚبرو، بہٕ نہ ہٮ۪کو نہٕ فٲصلہٕ کٔرِتھ تُہنٛدِس ذاتس سۭتۍ۔ مےٚ دوٚپمس، فاطمہ کیازِ؟ دوٚپُن، یِمن اگر کانٛہہ ناراض کرِ، ناراض چھُ تٔمِس خۄدا گژھان۔ اوے موٗجوٗب ووٚنمس، دَو تُلِو، پننِس مٲلِس پرٛژھِو، بہٕ نہ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ۔ ییٚلہِ دۄنوَے وٕے دور تُج، مٲلِس نِش گٔے تہٕ دوٚپیَس، بابا، اَسہِ وَنتا، ییٚمۍ سٕنٛز مَشِک چھا رٕژ کِنہٕ میٛٲنۍ؟ میٛانیو گوٚبرو، آیوٕ کَتہِ؟ دوٚپُن، فاطمہ کے دربار سے۔ تٔمۍ کیٛاہ ووٚننو؟ دوٚپُن، بہٕ ہٮ۪کہٕ نہٕ فٲصلَے کٔرِتھ۔ دوٚپُن، جس کا فیصلہ فاطمہ نہ کرے گی، اس کا فیصلہ اس کا علی کیسے کرے گا؟ یِمن سۭتۍ کُس محبت اوس کرُن، خۄدا بوٗزِو۔ یِم علی المرتضیٰ ہس نِش تَمہِ حالت درٛایہِ، یہِ کُنہِ چھوا؟ علی ووت واپس، دوٚپنکھ، اَکَے ہیٚکوٕ کٔرِتھ اَتھ فٲصلہٕ، سُہ گوٚو تُہُنٛد نانا جان، میون گوٚو نبی۔ گٔژھِو۔ یِمو تُج بیٚیہِ دور، زُو وَندٕ ہا یِمن پاے نازن دَوان کِتھ پٲٹھۍ آسان، پکان کِتھ پٲٹھۍ آسان۔ نہ حض، میٲنی نبیَن ووٚنُے نہ ترمذی کہِ حوالہٕ، جوان میانہِ بُزرگا۔ دوٚپُن، ییٚلہِ ییٚلہِ صدیق اکبرس نبی صٲبُن لول اوس یِوان، ییٚلہِ ییٚلہِ یارانہِ نبیَن نبی صٲبُن لول اوس یِوان، یِم ٲسۍ امام حسنس تہٕ امام حسینس انان۔ وَن حض کیازِ؟ دوٚپُن، امام حسن اوس سرِ مبارکہٕ پٮ۪ٹھ تونہِ مبارکس تام نبی صٲبس سۭتۍ رلان، تونہِ مبارکہٕ پٮ۪ٹھ پایہِ نازن تام اوس امام حسین نبیس سۭتۍ رلان۔ یِم ٲسۍ یار یِمن دۄنوٕنی برونٛہہ کنہِ تھاوان۔ نبی صٲبٕنۍ یہِ یاد ٲس یارن کم گژھان۔ اوے موٗجوٗب یِہنٛدٮ۪ن زانایہِ نازن وَندٕ ہا پنُن پان میانیو جوانو۔ درٛایہِ دۄنوَے تاجدارِ کائناتس نِش۔ ییٚلہِ حضوٗرن نِش وٲتۍ، یہِ کُنہِ چھوا؟ بہٕ بوزو پتہٕ جواب بڑِ۔ دوٚپنکھ، میانیو نواسو، دلیل تۄہہِ کیٛاہ شانٛش کھوٚتمُت؟ بابا فلٲنی جاے آیہِ، نانا فلٲنی جاے آیہِ، انہوں نے کہا ہم فیصلہ نہیں کر سکتے۔ اور ووت تاجدار واپس۔ دوٚپنس، کیٛاہ حض یہِ؟ دوٚپُن، نہ ہیوٚک ہُمۍ کٔرِتھ، نہ ہیوٚک ییٚمۍ کٔرِتھ۔ اورٕ ووت تاجدارِ کائنات واپس۔ دوٚپنکھ، بہٕ تہِ کتہِ ہٮ۪کو تُہنٛدِس مسلس منٛز فٲصلہٕ کٔرِتھ؟ نہ بڑِ پہن ؤنِو محبتن۔ نتہٕ چھُ نبی یِہنٛدِس منٛز دی ہا، ناراض گژھِ کانٛہہ؟ تِژھ ٲس یِمن تربیت کٔرِتھ۔ حضرت امام حسین درٛاو یا امام حسن، روایتن منٛز چھُ حسن تہِ لیکھِتھ، حسین تہِ لیکھِتھ۔ اتہِ اوس واریاہ بنہٕ مالِ غنیمتٕکۍ کھٔزٕر، یُکنُے چھِوا سٲری؟ امام حسینن تُل اکھ کھٔزٕر ترٛووُن۔ شُرُے چھا کِنہٕ بیٚیہِ کینٛہہ؟ بڑِ پہن ونو، بوز تربیت۔ میٲنۍ نبیَن تُج پنٕنۍ شہادتٕچ اونٛگٕج، یہِ ترٲوٕن گٮ۪گس پٮ۪ٹھ امام حسینس، نٮ۪بر کوٚڑنس۔ بہٕ بوزے جواب بڑِ، دوٚپنس، امام، ون حض آگاہ کیٛاہ؟ دوٚپنس، ژےٚ چھُے نہٕ مالِ غنیمتُک کھٔزٕر کھیوٚن جٲیز کینٛہہ۔ چھُ کیٛاہ؟ بڑِ پہن ؤنِو، شُر، لۄکُٹ بچہٕ، ژےٚ چھُے نہٕ کھیوٚن اجازت۔ تُہنٛدۍ بچہٕ اگر لُکہٕ ہٕنٛدٮ۪ن ڈوٗنۍ کُلٮ۪ن سارنٕے ڈوٗنۍ تہِ کرن جمع، تُہۍ چھِو پگاہ کٕنان تہِ اصل فخرٕ سان، پرواے چھُنہٕ کینٛہہ۔ مالِ غنیمت چھُ انسانن جٲیز، مسلمانن جٲیز، مگر امہِ پتہٕ دیُتُن نہٕ پننٮ۪ن سید زادن یہِ مالِ غنیمت کھٮ۪نہٕ۔ پتہٕ کوٚر منع تہِ، سید یُس تہِ آسہِ، سُہ ہیٚکہِ نہٕ مالِ غنیمت منٛز حصہٕ رٔٹِتھ، کیازِ نبی صٲبُن چھُ اعلان، بوٗزِو، تاجدارِ کائنات علیہ السلام ونان، بچو، بہٕ تہِ ہیٚکہٕ نہٕ تُہنٛدِس منٛز فٲصلہٕ کٔرِتھٕے۔ نہ حض، تیٚلہِ کیٛاہ کرو؟ اورے ووت تاجدار۔ دوٚپُن، اگر بہٕ یہِ فٲصلہٕ خۄدایس پٮ۪ٹھ ترٛاوٕ۔ بڑِ ؤنِو سبحان اللہ۔ ہتو، یِمے تُہۍ تھکرٲمٕتۍ چھِو مےٚ باسان، یا چھُنہٕ یِمن مےٚ باسان عادت، زٕے چیٖز آسن۔ اتھ چھُ ثواب میلان۔ مےٚ چھا یہِ نتہٕ پانس کیُتھ؟ أکِس سبحان اللہ چھُ کوہِ احدس سُم ثواب۔ وۄنۍ کٔرِو تُہۍ تہٕ وۄنۍ ہِشی کتھا تُہنٛدِس کرنس۔ کیازِ سُہ ژھُن مےٚ ثوابٕے ؤنِتھ۔ وۄنۍ ییٚلہِ تُہۍ کٔرِو، تۄہہِ بنِوٕ لالچ، بنِوٕ نا؟ مگر توتہِ دیٖوٕ خۄدا اگر دِل سان ؤنِو، بڑِ سبحان اللہ۔ اکھ ونان میانیو جوانو، مےٚ دوٚپمکھ، یہِ مسلہٕ ترٛاوو ربس پٮ۪ٹھ۔ ؤنِو میانیو نواسو، تۄہہِ چھُوا منظوٗر؟ اورٕ ؤتھۍ واپس، نہ حض، اسہِ منٛز کریا انکار کانٛہہ؟ یہِ فٲصلہٕ خۄدا سانہِ خٲطرٕ کرِ، اسہِ چھُ تہِ فٲصلہٕ منظوٗر دۄنوٕنی۔ حضوٗر دپان، میٲنۍ موتی کینٛہہ ونان کنہِ پھٔلۍ، کینٛہہ ونان بدل، مگر یِمن چھُ تعداد ستھ أکِس روایتس منٛز لیکھِتھ۔ میون نبی، بہٕ بوزو سبحان اللہ بڑِ پتہٕ واللہ۔ میون نبی ونان، مےٚ ترٛوو ہیوٚر کُن اکھ، یہِ پیوٚو أکۍ سٕنٛدِ مشکہِ، مےٚ ترٛوو دوٚیِم پھوٚل ہیوٚر، یہِ پیوٚو یپٲرۍ مہِ مشکہِ۔ دپ، اتہِ تہِ چھُ مسلہٕ اورٕ یورٕے۔ تُہۍ چھِوا یہِ سٲری محبت وٕچھِو خۄداے سُنٛد۔ دپان، یام شفٲلی ہیوٚر کھٔتۍ جوانو، مےٚ چھُ محبت ونُن رۄبس کیُتھ چھُ یِمن سۭتۍ۔ دپان، ترٛےٚ پیٚیہِ یپٲرۍ تہٕ ترٛےٚ پیٚیہِ یپٲرۍ۔ فٲصلہٕ ما گوٚوُے؟ یہِ کُس اکھ کرِ وۄنۍ؟ سٔتِم اکھ، بڑِ پہن ؤنِو واللہ۔ یُتھُے سٔتِم اکھ وۄنۍ ہیوٚر کُن ترٛووُکھ، اتھا پٮ۪ٹھ بوزو بہٕ جواب بڑِ، کیازِ ییٚتہِ ما آسن ساینس پرن وٲلۍ واریاہ۔ امام حسن تہٕ امام حسین ونان، رب سٕنٛدِ عظمتٕچ دٕرٕے چھِ أسۍ دھیان تھاوان۔ شےٚ ترٛٲیِکھ ہیوٚر، تِم ؤتھۍ بۄن، مگر سٔتِم ییٚلہِ ترٛووُکھ، یہِ لوٚگ ہیوٚر کُنُے آسمانس کُن کھسنہِ۔ واریاہ کال گوٚو، امام حسن تہِ دعا کران، امام حسین تہِ دعا کران، دپان چھُس، رۄبا، میانی نتہٕ میانی تراو، ون وۄنۍ کٔمۍ سُنٛد دعا گژھِ قبوٗل۔ کٔرِو آرام، شۄنٛگِو تام أڑِس گنٹس اصل پٲٹھۍ۔ ہتو قبوٗل کٔمۍ سُنٛد گژھِ؟ اتہِ ما چھُ فرق؟ ہُتہِ چھُ تیُتھُے، ہُتہِ کورِ ہُنٛد۔ نہ، بڑِ پہن ؤنِو واللہ، ہُتہِ علی سُنٛد تہٕ اتہِ کیٛاہ فرق گژھِ؟ کائنات یُس نبی صٲبٕنۍ دۄنوَے بچہٕ لٔگۍ دعا کرنہِ، میانیو جوانو۔ مگر تُہۍ أنِو یہِ منظر أکِس منٹس یتھ دٮ۪ماغس منٛز، ییٚلہِ یِمو یِم لۄکٕٹۍ دستہِ مُبارک آسن نٮ۪بر کٔرمٕتۍ، وَن حظ اللہ تعالیٰ ہس کیٛاہ آر آسہِ آمُت۔ تُہۍ چھِو حظ ییٚتہِ سٲری واللہ؟ نہ حظ، سۄ پیٚیی نہ ژےٚ تتھ پٮ۪ٹھ یاد، ییٚلہِ آیتِ مُباہلہ نٲزِل گٔے، میون تہٕ چون نبی ییٚلہِ دیٖنٕچ دعوت دِنہِ درٛاو، مکیو کفارو کوٚر امہِ حالہٕ انکار، مکیو لوٗکو کوٚر انکار، میانیو جوانو۔ مگر تاجدارِ کائنات علیہ الصلوۃ والسلامن ہُنٛد بوز، میٲنِس نبیَس گٔے آیت نٲزِل، دوٚپُن، نبی، نِکھ ژٕ پنٕنۍ گرِکۍ، یِم تہِ انن یِم عیسٲے پادٕرۍ پنٕنۍ گرِکۍ، دعا کٔرِو میانہِ آقا۔ دعا اوس کرُن، اگر أسۍ چھِ حقس پٮ۪ٹھ، اسہِ تھاو زِندٕ، اگر یِم چھِ بٲطل، یِم کرُکھ نیست۔ اتھ چھِ ونان آیتِ مُباہلہ۔ ییٚلہِ یہِ نٲزِل گٔے، امہِ خٲطرٕ پیوٚو تاجدارس پنُن عیال انُن، ہُمن پیوٚو پنُن امہِ حالہٕ عیال انُن۔ دپان، ییٚلہِ یِم دۄنوَے گٔے تیار امہِ خٲطرٕ، مےٚ دوٚپمس، میانہِ آقا، تۄہہِ کُس کُس اوٚنوٕ؟ اورے ونان تاجدارِ کائنات، بہٕ کُس تُلن؟ مےٚ تُل علی سۭتۍ۔ گرِکۍ چھِنہ یِمے، مےٚ تُج فاطمہ سۭتۍ رضی اللہ عنہما۔ بیٚیہِ کُس حظ؟ دوٚپُن، بیٚیہِ تُلُم پنُن امام حسن تہٕ امام حسین سۭتۍ۔ ییٚلہِ نبی ووت، ہُمو چھِ عیسایو پادریو بٔڑۍ بٔڑۍ پنٕنۍ پُجٲری أنۍمٕتۍ، بٔڑۍ بٔڑۍ پنٕنۍ عالم أنۍمٕتۍ تہٕ محدث أنۍمٕتۍ۔ ییٚلہِ نزدیٖکی گٔے، اما عیساین ہٕنٛدۍ پادرٮ۪ن ہٕنٛدۍ نفر ژلان پتھ پتھ۔ یِمو ووٚنُکھ یورٕ دٔلیٖل کیٛاہ، وجہ کیٛاہ، تُہۍ کیٛازِ ژلان پتھ؟ أمۍ بٔڑۍ عٲلمن ووٚننکھ، مےٚ چھو رب سٕنٛدِ عظمتٕچ دٕرٕے، یِمن دۄن بچن ہٕنٛدٮ۪ن جبیٖنن پٮ۪ٹھ چھُ نوٗرِ خۄدا چمکان۔ ہیو، مےٚ چھُ باسان، اگر یِم پنٕنۍ اتھٕ نٮ۪بر کڑن، دُنیاہس منٛز روزِ نہٕ عیسٲیت نام و نشان کُنی، دُنیاہس منٛز روزِ نہٕ اسہِ پادرٮ۪ن ہُنٛد نام و نشان کُنی۔ اوے موٗجوٗب ؤنِوس، اسہِ چھنہٕ آیتِ مُباہلہ کرٕنۍ، دعا کرنہٕ بغٲرٕے کٔر فتح مندی حٲصِل حضرت رسول اکرم صلی اللہ علیہ وسلم۔ وۄنۍ ؤنِو، یِمن جبیٖنن نوٗر چمکان اوس، ییٚلہِ یِم دستہِ پاک نٮ۪بر کٔڑِتھ ربس دعا منٛگہن آسان، ؤنِو، امہِ ساتہٕ کیٛاہ آسہِ ہا اتھ کنہِ پھٔلِس سۭتۍ واقعہ گژھان؟ ییٚلہِ یہِ کنہِ پھوٚل وۄنۍ بۄن بۄن ووت، یُکنُے چھِوا سٲری؟ اصل کتھ چھو یہِ۔ جبریٖل سوٗز خۄداین، کیٛازِ؟ کنہِ پھوٚل ییٚلہِ نظرن تل آو، ہۄکھ ونان میٲنۍ سٕے تہٕ یکھ ونان میٲنۍ سٕے۔ دوٚپنس، جبریٖل، دواں گژھ، جس کا فیصلہ میری فاطمہ نے نہ کیا، جس کا فیصلہ میرے علی نہ کر پایا، جس کا فیصلہ میرے نبی نے نہ کیا، اللہ بھی ان کو کہاں ناراض کرے گا۔ اس والے پتھر کو آدھا آدھا کرنا، آدھا ادھر اور آدھا ادھر ڈال دینا۔ اوے ونان سٲنِس نبیَس چھِ زٕے نوٗرِ عین، امام حسن بیٚیہِ امام حسین صلی اللہ۔ یا رسول۔ بڑِ بڑِ۔ نہ اگر زبان خدایَن چھو دِژمٕژ، تیٚلہِ ؤنِوس۔ شہ مرسلینس چھِ زٕے نوٗرِ عین، شہید کربلا۔ شاید آسہِ تۄہہِ سمجھ آمُت، یِمن دۄنوٕنی بچن سۭتۍ چھُ محبت کران ذاتِ ذوالجلال حضرت۔ وۄنۍ بوزناو بہٕ، یِمن سۭتۍ ٲسۍ ملک تہِ محبت کران۔ یُکنُے چھِوا؟ کٕمن سۭتۍ؟ امام زادن سۭتۍ۔ تُہۍ چھِو حض ییٚتہِ سٲری؟ یِمن سۭتۍ ٲسۍ ملک تہِ محبت۔ روایت چھِ دپان، میٲنۍ نبیَن کٔڑۍ یِم دۄنوَے پننہِ کورِ ہٕنٛدۍ گرِ اکہِ دۄہ۔ دۄنوَے نٮ۪برٕ کنہِ دوٚپنکھ، رلٲیِو اتھٕ پنٕنۍ۔ آگاہ کیازِ؟ دوٚپُن، کٔرِو کُشتی، دب کٔرِو، وٕچھو حق پوشا کِنہٕ۔ وٕچھ میون تہٕ چون نبی کیُتھ۔ دوٚپنس، کٔرِو تُہۍ دب، بہٕ وٕچھ حق پوشا کِنہٕ یہِ حق پوش۔ یِمو لوگ پانہٕ ؤنۍ، تُہۍ چھِو حض یُکنُے سٲری؟ یِمو رلٲے پانہٕ ؤنۍ اتھٕ۔ یُتھُے وۄنۍ کُشتی گٔے، ہُہ چھُ دِوان اورٕ دب۔